گۄڈنیُک فرموو نبی رحمت، پٔرِو ببر صلی اللہ علیہ وسلم، گۄڈنیُک فرمووُکھ مجاہد، ریاکار مجاہد۔ کُس؟ ریاکار مجاہد، یُس آسہِ دپان، بہٕ اوسُس فی سبیل اللہ لڑان۔ ییٚلہِ قیامتُک دۄہ یی، رۄب فرمایہِ أمِس مجاہدس، وَن ژٕ اوسکھا میانہِ رضا خٲطرٕ لڑان؟ یہِ وَنہِ، اہن میانہِ پاک پروردگارو، بہٕ اوسُس چانہِ رضا خٲطرٕ لڑان۔ رۄب دَپٮ۪س، قال له کذبت، یا پُزیاریو، ژےٚ نہ ٲسٕے نہٕ میٲنۍ رضا کینٛہہ، ژےٚ ٲسٕے ریاکٲری۔ شاباش، کیٛاہ ٲسٕے؟ ژٕ اوسُکھ لُکن دِکھاوا خٲطرٕ لڑان یا لُکھ دھمکاونہٕ خٲطرٕ لڑان۔ فرشتو پیاران، کتھ چھُ یہِ مجاہد نیُن کھکھرِ جہنمس؟ کوٚت آو واتناونہٕ؟ جواب دِیِو بڑِ بڑِ، کوٚت؟ جہنمس۔ أمِس چھُ جہنمس گژھُن۔ دوٚیِم فرموو نبی رحمتن، پر سا بڑِ بڑِ، صلی اللہ علیہ وسلم، فرمووُکھ عٲلِم۔ شاباش، کُس؟ واز پرن وول، ریاکار مولوی، ریاکار عٲلِم، پانس ونان عٲلِم، باقین زانان بے خبر، پانس ونان بہٕ چھُس کُس تام، مگر بیٚکِس نہٕ پتہٕے، بیٚکِس دپان، نہ، نہ، یہِ چھُنہٕ زانن وول کینٛہہ۔ ہیا گٔے کیٛاہ وقتٕکۍ مولوی ہو؟ ژےٚ فرموونَے نبی رحمتن سوزمن آسمان تلہٕ کنہِ، اگر قیامتٕچ نشٲنی اکھ چھِ یہِ، آسمان تلہٕ کنہِ آسہِ ذلیل تریٖن ریاکار مولوی۔ عدیم السماء، آسمانس تلہٕ کنہِ آسہِ ذلیل تریٖن مولوی۔ عرض آو کرنہٕ، یا رسول، کیٛازِ؟ اَسہِ فرمووُکھ، تخرج الفتنہ، تسٕنٛزِ زبٲنۍ پٮ۪ٹھ آسہِ کمِچ کتھ؟ شاباش، کمِچ کتھ؟ جواب دِیِو بڑِ بڑِ، کمِچ کتھ؟ أسۍ کٔرِو تباہ۔ عوام کوٚرُن تباہ۔ ہاے ہاے، تُہۍ ہے بٔڑۍ عٲلِم ٲسِو۔ تۄہہِ کیٛازِ سوٗنٛچوٕ نہٕ یہِ مِلت کِتھ پٲٹھۍ، یہِ کِتھ پٲٹھۍ بچہِ؟ یہِ کیٛازِ بِکھرٲوُن معموٗلی تنظیٖمن منٛز؟ توے کریو اَسہِ اَکہِ دۄہ عرض، ان الدین عند اللہ، the best religion before Allah, الاسلام۔ اگر کانٛہہ پسندیدٕ دیٖن چھُ، سُہ چھُ دیٖنِ اسلام۔ تُہۍ کِتھ پٲٹھۍ کٔرِو اسلام تقسیٖم؟ تاجدارن فرموو، آسمان تلہٕ کنہِ آسہِ ذلیل تریٖن۔ شاباش، سُہ آسہِ مولوی، ریاکار عٲلِم، یَس سٕنٛزِ زبٲنۍ پٮ۪ٹھ کیٛاہ آسہِ؟ اکھ فرمووُکھ یہِ حدیث، دوٚیِم فرموو نبی رحمتن، پٔرِو بڑِ بڑِ صلی اللہ علیہ وسلم، خطباء کثیر، فقہاء قلیل، واز پرن وٲلۍ آسنو واریاہ۔ شاباش، واز پرن وٲلۍ آسنو، یہِ تاجدارن تمہِ دۄہ چھُ فرمومُت، تہِ چھُ از گژھان۔ فقہاء قلیل، مگر یِمن یہِ توٚرمُت آسہِ فکرِ، تِم آسنو کم۔ یِمن یکُر آسہِ گوٚمُت، یِمن ہٹہِ بۄن آسہِ ووٚتھمُت، توے چھِ ونان شیخ العالم۔ تیز پہن پَر بہٕ۔ شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ چھُ توے فرماوان، پران پران پر گئے خالی، تِم کھر گئے کتاب بورا ہیتھ۔ صلی اللہ علیک رسول وسلم۔ یہِ چھِ مایِک کھینچان، مایِک ٲس اوٚتانۍ آسان۔ اللہ صلی اللہ۔ ہاے۔ یہِ آسہِ ریاکار۔ شاباش، کیٛاہ آسہِ؟ عٲلِم آسہِ۔ شاباش، عٲلِم، مگر کیٛاہ آسہِ؟ جواب وَن بڑِ بڑِ، کیٛاہ آسہِ؟ ریاکار۔ أمِس آسہِ نہٕ بیٛاکھ نظرے کھسان۔ یہِ آسہِ دَپان، بٕے یوت چھُس عٲلِم۔ رب العالمین سُنٛد فرمان وٕچھ کیٛاہ چھُ قیامتُک دۄہ۔ ہیو فرشتو، وَن ہیو وقتٕکۍ مولویا، ژٕ اوسکھا میانہِ رضا خٲطرٕ واز؟ اہن حظ پاک پروردگار، بہٕ اوسُس چانہِ رضا خٲطرٕ واز پران۔ رب دَپٮ۪س، ہے اَپٕز زیارِ، ژےٚ اوسُے نہٕ میٲنۍ رضا کینٛہہ۔ فرشتو پیاران کتھ چھُ؟ اسے جہنم میں دھکیل دو، یہِ کوٚت نِیون؟ جہنمس۔ ہاے، ہاے، یہِ آسہِ ریاکار۔ وۄنۍ وٕچھ ترٛیٚیِم، شاباش، کُس؟ ترٛیٚیِم یُس پانس سخی آسہِ ونان، ریاکار سخی، شاباش، ریاکار مالدار آسہِ، لُکن منٛز آسہِ دِکھاوا کران، أمۍ آسن 5000 سوٗزمٕتۍ مسجد، یہِ آسہِ لُکن منٛز تھٮ۪کان، أمۍ آسن 4000 دِتمٕتۍ کٲنٛسہِ غریٖبس، یہِ آسہِ تھٮ۪کان۔ مگر بہٕ چھُس اکھ گُزٲرِش کران کہِ یُس تۄہہِ قدم اوترٕ تُلوٕ، بہٕ چھُس تس ایپریسیشن کران، تۄہہِ چھُس بہٕ مُبارک بٲدی کران۔ لُکھ ونن کیٛاہ ونن؟ یُس سُہ مدثر عزیز چھُ، ہاں، میں اسے مبارکباد دے رہا ہوں۔ کوئی مانے یا نہ مانے، ایک بات ہے۔ یُس جوان تُہۍ وٕچھُن یژھان، أمِس چھُنہٕ جٲیِز دیُن کِہیٖنۍ۔ یُس جوان نریو زنگو آسہِ، کٲم کرُن لایق آسہِ، تُہۍ چھا میٲنۍ کتھ سمجھان؟ أمِس چھُنہٕ جٲیز دیُن کِہیٖنۍ۔ کیازِ اکھ جوان آو در خدمت آقایہِ، پر سا بڑِ احمد مجتبیٰ، وُنۍ ونان پگاہ، ہے، یہِ چھُ ذرا تٔتھۍ سۭتۍ۔ نہیں، نہیں، اس نے اچھی بات کہی۔ شاباش، اس نے، یۄس کتھ اصل آسہِ، سۄ گژھِ مانٕنۍ۔ یۄس کتھ غلط آسہِ، سۄ گژھِ ترٛاوٕنۍ۔ ایک بات اس نے اچھی کہی، اچھی کہی۔ اَسہِ چھِ رسیٖد بُک ہٮ۪تھ پھیران۔ اَسہِ چھِ رسیٖد دِوان لُکن۔ کبھی آپ نے یہ تحقیق نہیں کیا؟ أسۍ چھِنہٕ تحقیٖق کران۔ دارالعلوم، تو جا، دارالعلوم، وہیں جا۔ ژٕ گژھ دارالعلومس منٛز، تتہِ کر تِمن مدد۔ یہاں جائز نہیں ہے۔ وٕچھِو کیٛازِ یِم چھِ سفیٖر یِوان بناونہٕ۔ کٔرِو کتھ، کیٛاہ چھِ یِوان؟ سفیٖر بناونہٕ، یہ بات صحیح ہے۔ بہٕ چھُس تس سراہنا کران، بہٕ چھُس تس ایپریسیشن کران، مبارک دِوان۔ اس نے ایک بات اچھی کہی۔ آو یہِ جوان در خدمت آقایہِ احمد مجتبیٰ محمد رسول۔ أمۍ کیٛاہ ووٚن؟ تَلہٕ حض فی سبیل اللہ۔ تَلہٕ سا کر کتھ، شاباش، فی سبیل اللہ دیٖتو کینٛہہ۔ تاجدارن فرمونس، ہیو، ژٕ چھُکھ جوان، شاباش، ژٕ چھُکھ جوان، کتھ بوٗزِو، کتھ بوٗزِو سٲری، ژٕ چھُکھ جوان، حدیث بوٗزِو۔ دوٚپُن، تاجدار، مےٚ نہ حض سہالے کانٛہہ۔ کٔرِو سبحان اللہ۔ مےٚ نہ حض، فرموس، ادٕ یہِ کیٛاہ چھُ؟ دوٚپُن، یہِ حض چھُ پیالہٕ اکھ۔ کٔرِو کتھ۔ کیٛاہ چھُ؟ ہتا ژےٚ گرِ گٲڑۍ تہِ چھے، بیٚیہِ چھُکھا بیچھان؟ ژےٚ گرِ دولت تہِ چھے، بیٚیہِ چھُکھا بیچھان؟ ژےٚ گرِ مکان تہِ چھے، بنگلہٕ تہِ، بیٚیہِ چھُکھا بیچھان؟ وَن قیامتٕکۍ دۄہ کُس جواب دِکھ پاک پروردگارس؟ أمِس صحابیس اوس نہٕ کِہیٖنۍ۔ فرمونس، وَن کیٛاہ چھُے میانہِ یارو؟ عرض کوٚر، یا رسول اللہ، تیز تیز صلی اللہ، مےٚ حض چھُ پیالہٕ اکھ۔ شاباش، کیٛاہ چھُ؟ اَمے سۭتۍ چھُس کھٮ۪وان تہٕ چٮ۪وان، اَمے سۭتۍ چھُس وضوٗ فرماوان۔ تاجدارن روٚٹ یہِ پیالہٕ دستِ مبارکس منٛز۔ کٔرِو سبحان اللہ۔ کیٛاہ اوس؟ یا کر کتھ، کیٛاہ اوس؟ پیالہٕ اوس۔ آج تو چوریاں ہو رہی ہیں۔ مجھے یہ سمجھ میں نہیں آ رہا ہے کہ یتھ معاشرس منٛز چھِنہٕ أسۍ تس عزتٕے دِوان یُس صحیح کتھ چھُ ونان۔ تس چھِنہٕ أسۍ عزتٕے دِوان۔ کیٛازِ حضوٗرن فرموو، صلی اللہ علیہ وسلم، معاشرس منٛز آسہِ تس عزت، لقحہ ابن لقحہ، یُس لُکو منٛز ساروی کھۄتہٕ ذلیل تریٖن آسہِ، یہِ یی لُکو منٛز ماننہٕ۔ أسۍ چھِنہٕ اصلس عزت کران کِہیٖنۍ۔ وۄنۍ یِہوٚے پیالہٕ چھُ، عرض کوٚرُن، یا رسول اللہ، تس پَر پَر درود۔ یِہوٚے پیالہٕ چھُ میانہِ تاجدارو۔ فرماوان نبی رحمتن روٚٹ یہِ پیالہٕ کتھ منٛز؟ شاباش، سایڈ ٹاک مہ کٔرِو، کتھ منٛز روٚٹُن؟ دستِ مبارکس منٛز۔ فرمونکھ صحابہٕ صٲبو، کُس یتھ پیالس مٔلۍ؟ اللہ اللہ۔ اتہِ گٔے واریاہ صحابہٕ صٲب کھڑا۔ أکۍ ووٚن، بہٕ حض دِمہٕ یوٗتاہ، بیٚکۍ ووٚن، بہٕ حض دِمہٕ یوٗتاہ۔ مگر صحابیو، تۄہہِ کیٛازِ دِتوٕ اتھ یوٗتاہ؟ تۄہہِ کیٛازِ دِتوٕ یوٗتاہ؟ دوٚپُکھ، اسہِ چھُنہٕ پیالس سۭتۍ غرض کینٛہہ، اسہِ چھُ یتھ سۭتۍ غرض، اتھ چھُ لوٚگمُت دستِ پاک تاجدارس۔ کمیُک؟ تُہۍ نے کتھٕے چھِو نہٕ کران۔ کمیُک؟ حضوٗر سُنٛد دستِ مبارک لوٚگ کتھ؟ پیالس۔ اتھ کیٛاہ بڑیو؟ ویلیو۔ اتھ کیٛاہ بڑیو؟ عزت۔ اتھ کیٛاہ بڑیو؟ نسبت۔ از کیٛاہ ونان؟ ہے وۄتھ مولوی صٲبا، ہے تُہۍ چھِوا درگاہ گژھان؟ ہے تتہِ کیٛاہ چھُ؟ ہے گٔیے تہٕ گٔے کیٛاہ؟ تتہِ حض چھُ نبی سُنٛد موے۔ صحابی چھِ قدر کران کتھ؟ تُہۍ نہٕ کتھ ونان، کتھ کٔرِو کتھ۔ تتھ پیالس، یتھ دستِ پاک لوٚگ تاجدار سُنٛد۔ اتہِ چھُ مولوی صٲب دپان، یہاں یہ شرک پھیلاتے ہیں اور شرک تم کر رہے ہو۔ تمہیں حضور صلی اللہ علیہ وسلم کی محبت نہیں ہے۔ تۄہہِ چھُنہٕ تاجدار سُنٛد محبت دِلس منٛز۔ حضور سٕنٛدٮ۪ن چیٖزن کٔرِو تُہۍ قدر، حضور سٕنٛدٮ۪ن تبرکاتن کٔرِو تُہۍ قدر۔ فرمان پیالس کیٛاہ لوٚگ؟ ؤنِو پتہٕ، دستِ پاک عثمان غنی گوٚو کھڑا، دوٚپُن، بہٕ حض دِمہٕ یوٗتاہ۔ یہِ یوٚتُک کٔمۍ؟ عثمان غنی رضی اللہ تعالیٰ عنہ۔ تاجدارن فرموس، ہتہٕ سا یِم چھی کینٛہہ درہم أمِس جوانس۔ شاباش، کٔمِس؟ یُس جوان کیٛاہ اوس؟ بھیٖک منٛگان، بیچھان اوس۔ فرموس، یِم چھی کینٛہہ درہم، گژھ بازرٕ اَن تبر۔ شاباش، کیٛاہ اَن؟ یہِ گوٚو تٔمۍ کیٛاہ أنۍ؟ یا ؤنِو بڑِ بڑِ، کیٛاہ أنۍ؟ ییٚلہِ تبر أنِن، دَن کوٚر پانے رسوٗلِ خداین صلی اللہ علیہ وسلم۔ فرموس، گژھ وۄنۍ کھس یتھ جنگلس منٛز۔ شاباش، کیٛاہ کھس؟ کُلۍ ووٚننس نہٕ ژٹٕنۍ کینٛہہ۔ ہاے، ہاے، ہاے۔ فرموس، یِمن کُلٮ۪ن ہٕنٛز لنجہِ ہے۔ شاباش، کیٛاہ ہے؟ پتہٕ کن مدیٖنہٕ چہِ منڈی منٛز۔ أمۍ کوٚر یِہوٚے کار، أمۍ کوٚر یِہوٚے کاربار۔ ہیٚچھنونس کٔمۍ؟ نہ، کتھ کر بڑِ بڑِ، کٔمۍ ہیٚچھنونس؟ تاجدارن۔ أمۍ کوٚر یِہوٚے کاربار۔ شاباش، کیٛاہ کوٚرُن؟ یہِ آو۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، از حض چھِ مےٚ برکت۔ شاباش، از چھِ مےٚ، یہِ کٔمۍ فرمونس؟ تُہۍ نہٕ کتھٕے چھِو نہٕ کران، کٔمۍ فرمونس؟ نبی رحمت۔ پر سا بڑِ بڑِ، ہاں۔ سُہ اوس، وَن تس جوانس کیٛاہ وَنکھ؟ یۄس چرس آسہِ مۄکلیومُت، دۄہس آسہِ بیچھان۔ بہٕ چھُس کھوژان کٲنٛسہِ خۄدایس ورٲے۔ وَن تس جوانس کیٛاہ وَنکھ؟ وَن تس بُزرگس کیٛاہ وَنکھ؟ ییٚمِس یہِ عادت چھُ بنیومُت کمیُک؟ تس شاباش، کمیُک؟ بیچھنُک۔ وَن تس مولویس کیٛاہ وَنکھ؟ وۄنۍ اتھ منٛز پھسے سٲری۔ اتھ منٛز پھسے نہٕ جوانٕے یوت، اتھ منٛز پھسے مولوی تہِ۔ وَن تس مولویس کیٛاہ وَنکھ؟ دارالعلوم رحمت عالم چھُ ییٚتہِ، مگر مولوی یا کٲنٛسہِ مولویَن دارالعلوم کہِ ناوٕ چھپٲیِن ژوٗرِ ژوٗرِ رسیٖد۔ شاباش، کیٛاہ چھپٲیِن؟ دارالعلومن پتہٕ ژوٗرِ ژوٗرِ چھپٲیِن رسیٖد تہٕ یِمن پٮ۪ٹھ کٔرِن کلیکشن، یِمن پٮ۪ٹھ کٔرِن فنڈنگ، یِمن پٮ۪ٹھ کٔرِن پونٛسہٕ حٲصِل۔ وَن أمِس کیٛاہ وَنان؟ أمۍ ییٚلہِ محنتٕے کٔر، اَز چھِ وٕنکیٚنَس وَنان سہل کار چھُ کیٛاہ؟ بیٚچھُن۔ یِمَن کٔرِو بین۔ یِمَن جوانَن مہٕ دِیِو، یِمَن اَتھِ مہٕ دِیِو پونٛسہٕ، یِم چھِو ضایع گژھان۔ شاباش، یِم چھِو عرضا کرنہٕ ہے، وَن سخیا، مالدارا۔ اہن حض، چانہِ رضا خٲطرٕ۔ رۄب دوٚپٮ۪س، ہے، اَپُز یارا، ژےٚ نہ ٲسٕے نہٕ میٛٲنۍ رضا، فرشتو پیاران کَتھ چھُ یہِ نیُن جہنمس۔ کٔژ گٔے جہنمس؟ مگر اتہِ کر ژٕ یاد، اللہ اللہ، مالدار خاتوٗن، شاباش، کٔرِو کتھ تیز تیز، کُس؟ مالدار حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ام المومنین، مومنن ہٕنٛز موج کۄس؟ تہٕ بڑِ پہن ونو، حضرت خدیجۃ، یتھ نبی تعریف کرِ صلی اللہ علیہ وسلم، خدیجۃ الکبریٰ سٕنٛدٮ۪ن زُلفن ہٕنٛز تعریف، اللہ اللہ۔ حضورو فرموو، عائشہ، کاش اگر اس وقت خدیجہ ہوتی، کاش اگر خدیجۃ الکبریٰ آسے، میں اسی کو بلاتا، بہٕ بُلاوان سۄے۔ یہِ گٔے سۄ خدیجۃ الکبریٰ، پٔرِو بڑِ رضی اللہ تعالیٰ عنہا۔ ژٕ چھُکھ نہٕ لُکن منٛز یہِ بیان کران کینٛہہ۔ لُکن منٛز کر بیان۔ تاجدارن فرموو، اسہِ وول پرٛٮ۪تھ کٲنٛسہِ ہُنٛد حق نکھٕ، لیکن اکھ حق روٗد باقی۔ اللہ اللہ، تٔمِس مٔزوٗر دی پاک پروردگار، سۄ چھِ حضرت خدیجۃ الکبریٰ، ییٚمہِ سٕنٛدِ دولتن فٲیدٕ دیُت کتھ؟ شاباش، اسلامس، دینس۔ اے بدا الاسلام غریبا، اسلام اوس اجنبی۔ شاباش، کیٛاہ اوس؟ پرٛژھن وول اوس نہٕ کٕہٕنۍ، مگر یۄس گۄڈٕنِچ پرٛژھن واجِنۍ ٲس، کٔرِو کتھ، ییٚمۍ پرُژھ رسوٗلِ خۄدایس، سۄ ٲس ییٚمۍ ہمت دِژ تاجدارس، سۄ ٲس حضرت خدیجۃ رضی اللہ تعالیٰ عنہا، یہِ گۄڈٕنِچ خاتوٗن، ییٚمۍ ہمت دِژ نبی تاجدارس، ییٚمۍ غذا کھول میانہِ ٹاٹھہِ غارِ حراس منٛز، مگر ییٚلہِ نبی صلی اللہ علیہ وسلم غارِ حراس منٛز آسان۔ یتھ متعلق فرموو رسول خدایَن، پیغمبر صلی اللہ علیہ وسلم فرموو، خدیجۃ کبریٰ چھِ سۄ خاتوٗن رضی اللہ تعالیٰ عنہا، ییٚلہِ یہِ گُزرے، ییٚلہِ یِم دُنیا درٛایہِ، کُنہِ ؤریَس کوٚر نہٕ نبی صلی اللہ علیہ وسلم غمُک ؤری ناو کینٛہہ۔ ترٛٮ۪ن دۄہَن چھُ تعزیت، ہاں، ترٛٮ۪ن دۄہَن چھُ میتَس پٮ۪ٹھ سوگ مناوُن جٲیِز۔ اگر کانٛہہ آسہِ گُزرِتھ، 3 دۄہ چھُے ژےٚ روزُن جٲیِز، 3 دۄہَن چھُے دُکھ مناوُن جٲیِز۔ مگر تاجدار فرماوان، ییٚمہِ دۄہ خدیجۃ کبریٰ گُزرییہِ، نبی رحمتس ووٚتھ چشمہ مبارکو کِنۍ اوٚش۔ نبی صلی اللہ علیہ وسلم دیُت دستِ مبارک پننِس پُشتِ مبارکس، فرمونکھ، میانیو صحابہ صٲبو، از آو پھُٹ کمر رسول خدایس۔ خدیجۃ الکبریٰ گُزرے، کۄس؟ از نہ 3 دۄہ تعزیت کینٛہہ، از نہ 3 دۄہ صدمہٕ کینٛہہ، از نہ 3 دۄہ سوگ کینٛہہ۔ عام الحزن، نبی صٲبو فرموو، ؤری کِس ؤریس چھُ سوگ، غمُک ؤری چھُ رسول خدایس۔ پیغمبر صلی اللہ، مگر نقل کرنہٕ برونٛہہ، مگر ییٚمہِ دُنیا نیرنہٕ برونٛہہ، حضرت خدیجۃ کبریٰ چھِ بستر علالتس پٮ۪ٹھ۔ حضرت خدیجۃ کبریٰ بُلٲو پنٕنۍ کوٗر۔ اللہ، سیدۃ نساء، پر بڑ فاطمہ، دس بڑ بابا، رضی اللہ تعالیٰ عنہا۔ دوٚپُس، میٲنۍ کوٗرِ، تُہۍ جل جل یہِ کوٗر آیہِ نزدیٖک۔ کس؟ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ دوٚپُس، وۄنۍ اما جان، وَندَے زُو میٲنۍ موجی، اے بہٕ گژھٕ یتیٖم میٲنۍ موجی، ژٕ کیٛاہ وَنان؟ فرمونس، میٲنۍ کوٗری، مےٚ چھُ ییٚمہِ دُنیا نیرُن۔ مےٚ چھُ ییٚمہِ دُنیا نقل کرُن۔ خدیجۃ الکبریٰ ونان، میٲنۍ کوٗری، اکھ مہربٲنیا کرکھ۔ اے میٲنۍ دۄختر، اکھ مہربٲنیا کرکھ۔ دوٚپُس، موجی، ژٕ وَن، ژٕ وَن۔ دوٚپُس، ہے، ژٕ گژھ تہٕ تاجدارس۔ اللہ، اللہ۔ ژٕ وَن تہٕ نبی رحمتس، صلی اللہ علیہ وسلمس وَن تہٕ عرض کر تس، ہے میانہِ مالیو، تٔمِس وَن تہٕ، حضرت خدیجہ چھے ونان، میانہِ سرتاجو، مےٚ نا چون کینٛہہ ضوٚرتھ، اللہ۔ مےٚ نا کانٛہہ مٔزوٗرۍ ضوٚرتھ، اللہ۔ اکھ چیٖز چھُم ضوٚرتھ۔ وَن حظ، وَن حظ، میٲنۍ موجی فرماو، تس نبیَس وَن، پنٕنۍ ژادر دِ مےٚ کفٕنۍ۔ اللہ، پنٕنۍ کس؟ ژٕ نَے کتھٕ چھُنہٕ کران تماہ کس۔ اگر وٕنکیٚنس ژادرِ مبارک ہاوو، ییٚتہِ چھِ لُکھ ونان، "یہ کیا ہے؟" اگر نعلِ نبی سُنٛد ہاوو، ییٚتہِ چھِ لُکھ ونان، "یہ کیا ہے؟" اگر مویہِ نبی ہاوو، ییٚتہِ چھِ مولوی ونان، "یہ کیا ہے؟" اے دیوار تتھ۔ اس برے مذہب پہ لعنت کیجیے، تس مذہب سی وٕچھن لعنت۔ یتھ مذہبس منٛز یی وننہٕ نبی سٕنٛز ژادر چھےٚ کیٛاہ؟ یتھ مذہبس منٛز یی وننہٕ مویہِ مبارک کیٛاہ فٲیدٕ دِیہِ؟ ہے سنیا تتھ، ہے حدیث پرتا، نبی صلی اللہ علیہ وسلمس نِش ییٚلہِ کانٛہہ پیشنٹ اوس یِوان، ییٚلہِ مریض اوس یِوان، اُمہِ سلمہ کران بیان، نبی صٲب اوس پننِس مویس غسل دِوان، پتہٕ اوس یہِ آب تِمن مریضن دِوان، تِمن مریضن اوس شفا بنان۔ ہاے، ہاے۔ اُمہِ سلمہ دیُتُکھ مویہِ مبارک۔ پیغمبر صلی اللہ علیہ وسلم اوس پھۄکھ دِوان۔ اُمہِ سلمہ دیُتُکھ مویہِ مبارک۔ فرموس، یتھ مویس ٲسۍ زِ غسل دِوان۔ کر سبحان اللہ۔ کیٛاہ ٲسکھ دِوان؟ ہے، کتھ کر، کیٛاہ ٲسکھ دِوان؟ پتہٕ ٲسۍ یِم مریضن چاناوان یہِ آب۔ تِمن کیٛاہ چھِ بنان؟ شفا۔ آز چھُکھ ژٕ مولوی ووٚتھمُت، ہے؟ ییٚتہِ چھِ داوودی صٲب شرک کران۔ ہاے افسوس، ہاے افسوس، ہاے افسوس۔ ہے، گٔے کیٛاہ؟ زبان درٲزی۔ بس زبان درٲزی۔ ایک بات سننا۔ کتھ بوٗزِو۔ دوٚپُن، ہے، تاجدارس ون۔ دوٚپُس، پنٕنۍ، تَلہ تیز ؤنِو، ژادر دِ کفٕنۍ۔ نبی صلی اللہ علیہ وسلمو ییٚلہِ ارشاد بوٗز، نبی صلی اللہ علیہ وسلمو ییٚلہِ یہِ کلام بوٗز، تاجدارن یہِ کلام بوٗز، حضرت سیدۃ النساء فاطمۃ الزہرا چھِ برونٛہہ کنٮ۪تھ، یہِ کوٗر چھِ برونٛہہ کنٮ۪تھ، دوٚپُس، کوٗری، کوٗری، چانہِ ماجہِ کوٚر واریاہ وفا مےٚ، تیُتھ وفا نَے کرِ نہٕ دُنیاہَس منٛز کانٛہہ۔ کٔمی ووٚن ژادر؟ اللہ، اگر میانہِ جسمُک جلد تہِ لگٮ۪س، اللہ، اگر میانہِ جسمُک، یتھ کٲشِر پٲٹھۍ مسلہٕ ونو، اگر جلد تہِ لگٮ۪س، یہِ تہِ دِمس کپٕنۍ۔ حضرت خدیجہ الکبریٰ، توتہِ وسہِ نہٕ تسُنٛد حق نہ کینٛہہ۔ خدیجہ الکبریٰ ووٚن نکاح وِزِ، ہے، ژےٚ گٔیو مٔشِتھ، یورے دیُتُن نکاح پیغام رسول خدایس۔ پتہٕ ووٚنُن، فإني رغبت فيك لحسن الخلق۔ I am highly impressed by his character. دوٚپُن، مےٚ گژھِ نہٕ تاجدارس سۭتۍ امہِ آیہِ محبت کینٛہہ، مگر by his character، مےٚ ییٚلہِ تاجدار سُنٛد کردار وُچھ، ییٚلہِ تاجدار سُنٛد طریٖقہٕ وُچھ، مےٚ گوٚو محبت۔ مگر أزیُک جوان درٛاٹھ ترٛاوان، أزکِس جوانس نہٕ پتہٕے۔ لہذا میانیو ٹاٹھیو، خبردار روٗزِو، خبردار روٗزِو ریاکٲری نِش نجات، ریاکٲری نِش۔ پتہٕ ییٚلہِ فاطمہ الزہرا درٛایہِ پنُن گرٕ، ییٚلہِ نکاح گوٚو فاطمہ الزہراہس، پَر سا تیز تیز، رضی اللہ تعالیٰ عنہا، عرض کوٚرُن، تاجدار، مےٚ چھَنہٕ موج کینٛہہ، بہٕ چھَس یتیٖم، شاباش، بہٕ چھَس، کاش خدیجہ آسہِ ہے، مےٚ آسہِ ہے سۄ وَنوُن کران وٕنکیٚنَس، مےٚ آسہِ ہے سُہ وَنان کینٛہہ۔ تاجدارن فرموس، کوٗری گابر بہٕ کینٛہہ، ہے ژےٚ چھے یِم نعت گٔمٕتۍ مٔشِتھ۔ فرموس، کوٗری ژٕ کیٛاہ اورٕ، بہٕ کیٛاہ یورٕ۔ مٲلۍ پوٚتھرو گیو کلام، مٲلۍ پوٚتھرو گیو کلام۔ آتیناکم، آتیناکم۔ ہے، ژےٚ چھُنہٕ یِم حدیث پٔرمٕتۍ؟ پتہٕ ووٚنُس خدیجہ، اے فاطمہ، دۄیہِ لٹہِ ٲسی ژےٚ مول یِوان۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ آز چھُنہٕ مول کورِ ہُنٛد گرٕ نظر دِوان۔ آز چھُنہٕ مول وٕچھان کورِ کُس بِہتان۔ آز چھُنہٕ مول وٕچھان، ہے، خبر یہِ کوٗر ما گژھِ ضایع۔ ہاے، آز چھُنہٕ مول خبر گیری ہٮ۪وان پننہِ کورِ۔ آز چھُ مول دپان، یہِ کیازِ ؤژھ حصس؟ ہاے افسوس، گٔیے تہٕ گٔے کیٛاہ وقتٕکۍ مالہِ۔ مول وُچھ رسوٗلِ خۄداے، ابا وُچھ رسوٗلِ خۄداے۔ دوٚپمَس، کوٗری، دۄہَس منٛز آسے دۄیہِ لٹہِ یِوان۔ کیازِ؟ دوٚپمَس، اَکہِ لٹہِ آسے مول بٔلِتھ یِوان، بیٚکہِ لٹہِ آسے ماجہِ ہٕنٛدِ بدلہٕ یِوان۔ اللہ، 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 ژےٚ ما یی ماجہِ ہٕنٛز یاد؟ آز چھا مول پرٛژھان کورِ نکاح کٔرِتھ پتہٕ ما یہِ گوٚو لُکہٕ ہُنٛد مالا، مےٚ کیٛاہ وۄنۍ کرُن؟ ہے، شفقت کر پٲدٕ، شفقت کر پٲدٕ۔ اللہ تعالیٰ دِنہ شفقت کرنُک توفیق۔ رۄبا، بیمارن کر شفا۔ خدایا، حٲضِر بیمارن شفا، سٲیِل بیمارن شفا۔ یا اللہ، گُزریمتٮ۪ن کر مغفرت، اسلافن کر مغفرت۔ یا اللہ، واریاہ چھُ مےٚ یتھ مسجدِ ہدیہ سوٗزمُت۔ یا اللہ، یہِ کرُکھ قبوٗل۔ مسجدِ یہِ سوٗزمُت ہدیہ، یہِ کرُکھ قبوٗل۔ گُلزار صٲب، سُہ چھُ بیمار، تٔمۍ تہِ چھُ مسجدِ ہدیہ سوٗزمُت۔ رۄبا، از کرُس شفا۔ یِم یتھ مسجدِ امداد کران، تِہنٛدِ خانہ آباد۔ تۄہہِ چھُو ییٚتی دارالعلوم تہِ، اتھ ٲسۍزیو مدد کران بھرپوٗر، کیازِ تۄہہِ چھُو ییٚتی دارالعلوم۔ تُہۍ چھِو حض بوزان؟ یہِ دارالعلوم چھُ یہِ گام چلاوان۔ تُہۍ چھِو وٕچھان ییٚکیٛاہ ییٚتہِ نونِحال دستار دیٖنی حفظ چھِ کران، ناظرہ چھِ پران، لہذا اتھ کٔرِو تُہۍ مدد۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد۔ یا اللہ، از بیمارن شفا، حٲضِر بیمارن شفا، سٲیِل بیمارن شفا۔ اور یِم گٔے ترٛےٚ گۄناہ۔ اکھ گوٚو جیلیسی، حسد، تیز تیز کیٛاہ؟ حسد۔ دوٚیِم گوٚو وینٹی، ریاکٲری۔ ترٛیٚیِم گوٚو پرائیڈ، تکبر۔ اللہ تعالیٰ بچٲیِن تکبر نِش۔ اللہ تعالیٰ بچٲیِن تکبر نِش۔ اللہ تعالیٰ بچٲیِن تکبر نِش۔ کیٛاہ شیخ العالمن فرموو، الحمد، قل هو اللہ، التحیات، پالک تہٕ چھِ قرآنس یُتُے۔ نتہٕ ابلیسن پریو کوتاہ۔ کٔمۍ؟ گوس پوترن سگ، تہٕ موٗلن درٛوتُے، تٔمِس گوٚو تکبر، سُہ وُڈیٛاو، سُہ گوٚو تباہ تہٕ برباد۔ مگر بٲیِس بنیٛاو کیٛاہ؟ تکبر۔ اور ژوٗرِم گۄناہ فرمووُکھ حب دنیا، تِمن آسہِ دُنیاہُک محبت۔ تمام مسلمان، مسلم یونٹی کٔرِو کھڑا، اتحاد کٔرِو، اتفاق کٔرِو۔ عرب ممالکن تہِ چھُس بہٕ ونان ییٚتہِ پٮ۪ٹھ، تِم کٔرِن یونٹی کھڑا۔ کیازِ وٕنکیٚنس چھُ بین، شرابُک دُکان ترٛووُکھ وٕنکیٚنس ریاضس منٛز، سعودی عرب تہِ ووت شراب۔ لہذا اللہ تعالیٰ بچٲیِن۔ تِمن تتہِ کٮ۪ن حکمرانن چھُس بہٕ گُزٲرِش کران، وٕنکیٚس تُہۍ وٕچھِو مسلمانن چھُ کترٕ بترٕ گژھان، لہذا یِمن کٔرِو مدد، اللہ تعالیٰ کرِ تۄہہِ تہِ مدد۔ یا اللہ نصرت کرُکھ عطا، مسلمانن کر فتح یٲبی عطا۔ خدایا یِم گامٕکۍ یِم جوان تھاوُکھ سلامت، حٲضریٖن تھاوُکھ سلامت، دوٗرِ یِوان وٲلۍ تھاوُکھ سلامت، یِم یتھ مسجد لول بران تِہنٛدِ خانہ آباد، بیمارن کر شفا، حٲضِر بیمارن شفا، گُزریمتن کر مغفرت، اسلافن کر مغفرت۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔